بسم الله الرحمن الرحيم، الصلاة والسلام على رسوله الكريم نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. خصوصي وشان اس رسالة اتمسلس متعلق تبديك زوابط اتمس وشي اس امروت امك مقدمة بوشي اس يم منهج يس منهج سلف شو تمك سو سمجھنے خاطر منہج صرف تمہ تحدید کریں تم خاطر کم ضوابط کی بعض ضوابط یہ اکس انسان پہ خیال تھا آج وچو ان شاء اللہ تعالیٰ اس تم کتاب ہند یا اس امہ رسال اصل موضوع سہ ضوابط و تبدی تبدی کے ضوابط یعنی کھانا بدعتی قرار دن کنس نسبت کریں بدعتس کن تمس ون مبتد امی کم قواعد تو اصول یمک اکس انسانس خیال پیوان تھون ضوابط و تبدی کن تھی وچان یت رسالس منتن لکھت کسی کو بدعتی قرار دینے کے لیے بہت سارے ضوابط علماء بیان کر چکے ہیں جن کی رعایت کرنا ضروری ہے، ورنہ انسان راہ عدل سے ہٹ کر افراط و تفریط کا شکار ہوگا اور معاشرے میں فساد برپا ہوگا. کہ کھانا بدعتی قرار دن کنس ون کہ فلان ہسا مبتد ام خاطر علماء کرامو سانے علماء کرامو سانو اسلافو پنن کتابن من کی ضوابط قواعد بیان کرمت یہ خیال تھون واریہ اہم نت انسان اگر نا انسان تمن قواعدن ضوابطن تو اصولن ہند خیال تھے کہین انسان تیل عدل چہ وتہ نش ہٹت افراط و تفریط شکار گسان ظلم شکار گسان یا کوتاہین تہ شکار گسان ات بابس من تو پوت معاشرس من ام کے سبب فساد برپا گسان واقع گسان. جیسا کہ اس زمانے میں ہم دیکھ چکے ہیں کہ کس طرح ایک ہی عقیدہ رکھنے والے لوگ منہج کے نام پر ایک دوسرے کو معمولی مسائل یا بدگمانیوں کے بنیاد پر بدعتی قرار دیتے ہیں، یہاں تک کہ یہ اندیشہ ہونے لگا جیسا کہ خوارج سمجھتے تھے کہ دنیا میں چند گنے چنے لوگ ہی سنی اور سلفی ہیں، باقی گمراہ جہنم رسید ہو چکے ہیں. اگر نہ انسان ان خیال قواعدن ہند ضوابطن ہند ضوابط یت متعلق اس انشاء اللہ کی بوزو بعض کے ضوابط اگر نہ انسان تہ خیال تھا کہین تیل تم ست سماجس من سوسائٹی من فساد برپا گسان. اس کن اس یت زمانس من وش تہ وش کہ مختلف عقید تھان ول تہند اس پائی مگر یم اکوئی عقید تھان ول تمن من تہ گئی تم فساد اخ برپا تہ من تہ گئی پوتس تم سیکٹس ڈیولپ یم نہ حقیقتس من سیکٹس اس کہین سہ اس کنے اخ واضح منہج منہج کس ناوس پہ سہ منہج اس ہر اکس پنہ پنہ جائیں پن اخ منہجا اس ہر اک پنہ جائیں پن حساب منہج منہج اس سمجھمت تم کس ناوس پہ اس تم معمولی مسائل پہ تو بدگمان کن بنیادن پہ بدزنی کن بنیادن پہ اخ اکس بدعتی قرار دیوان یوتان کہ یہ اندیشہ یہ گم وہم ہوتن گسن کہ یہ مثال تمن خوارجن ہند پہ پوت انسانس باسان یم خوارج ونان کہ دنیا من چند گنے چنے لوگ یم سنی تو سلفی باقی گمراہ گمت نعوذ باللہ باقی جہنم رسید یعنی اس پہ خوارج امچ دوں تھی مثال اخ اس کن علماء کرامو کتابن من بیان کران کہ اک دہ زخص اس بہت تین اخ واقعہ بیان کر زخص تم خانے کعبس طواف کران ام پہ سہ ونان اخ شخص دنوے اس خارجی دنوے اس خارجی یعنی یم حکمران پہ ہنگ تہ منگ تم متعلق خروج کر بیم ونان کہ اس ہسا بڑ گنہ مرتکب سپدی سہ گسان تم ست ہمیشہ جہنم رسید سہ ہمیشہ تم ست جہنم مستحق بنان سہ ہیک پوتس تم واپس نیرت کہین اتھ کن تہ معلوم آس اتھے پہ اس اکہ وز خارجی تم اس اکہ وز خانہ خوابس طواف کران ام پہ تمس ونان اخ خارجی ونان بیس خارجیس کہ دنیا من صرف ثی بہ یوت اس قیامت دہ جنت من داخل گھس باقی سری جہنمی گمت دمی شخص تعجب گا تمہیں تھوڑا ہس سوچان کہ سن رب اللہ تعالیٰ بنوت یوت بوڑ جنت تہ مز کت پہ آن سری زی نفر ام پہ امس پنس دوستس خارجی دوست سوال کر کہ اس جنت اس زمین تو آسمانو کھت بوڑ تہ مز گھس ثی یوت بہ یوت داخل دپان تہ مز گھس ثی یوت بہ یوت داخل باقی سری جہنم رسید گمت سہ تمہیں تران امہ خارجی اس منہج امیک سمجھ تران کہ یہ کیا بکواس سہ امس دپان یہ جنت گوئی ٹھیک مے جنت ضرورت کی
اَمہِ پَتہٕ چھُ سُہ وۄتھان تہٕ نیران. یِژھ یِژھ بٲشاہ چھِ آز تہِ سانٮ۪ن کینٛہہ نوجوان گٔمٕژ, تِمن چھُ باسان دُنیاہَس منٛز چھِ کینٛہہ گِنے چُنے افراد تہٕ کینٛہہ گِنے چُنے علما سلفی, باقٕے چھِ ناوُز بِلّہ گُمراہ یوٚتانۍ نہٕ تِم ثٲبِت دِن کٔرِتھ کہِ تِم اَما تِم چھا سلفی منحجس پٮ۪ٹھ کِنہٕ نہ. بہرحال مطلب یہِ چھُ اکھ المیا اکھ مطلب مِثال اکھ یَتھ پَنٕنِس أسۍ وقتس منٛز لَبان تہٕ اَمہِ برونٛٹھ تہِ آو یہِ لَبنہٕ کہِ کِتھ پٲٹھۍ چھِ یُتھُے نوجوان تِم چھِ دیٖن یُتھُے تِمن کَم فہم چھِ آسان تَتہِ چھِ پوٚتُس یِتھی مَسایل گژھان, یِم ضوابط یِم اصوٗل شریعتُک کَم علمہِ کہِ وجہ سۭتۍ چھِ پوٚتُس تِم یِتھی یِتھی کَتھٕ لاگان کَرٕنۍ. بہرحال یِم یِم ضوابط چھِ اِن ضوابط میں سے بعض مُندرجہ ذیل ہیں, یِم یِم ضوابط چھِ یِمو منٛز چھِ بعض ضوابط یِتھ پٲٹھۍ. نمبر اکھ, أکِس اِنسانَس چھُ یہِ ضروٗری گۄڈٕ سَمجھُن کہِ بُنیٲدی بِدعتی فِرقہٕ کٕم چھِ, یعنی اَصلی بِدعتی فِرقہٕ کٕم چھُ یَتھ بُنیادَس پٮ۪ٹھ أکِس اِنسان اکھ اِنسان بیٚکِس وَنان چھُ پوٚتُس کہِ یہِ ہسا چھُ بِدعتی. سُہ سَمجنہٕ خٲطرٕ چھُ اَسہِ گۄڈٕ اَسہِ یہِ حدیٖث وٕچھُن, یُس حدیٖث چھُ مُسنَد احمدَس منٛز, ابوٗ داوٗدَس منٛز تہٕ بیٚیہِ ترمذیَس منٛز. حدیٖث کیٛاہ چھُ؟ ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کَران, قال قال رسول اللہ صلی اللہ علیہ وسلم تفرقت الیہود علی احدى او اثنتین و سبعین فرقہ, کہِ یِم ہسا یہوٗد چھِ تِم ہسا بَٹے اَکسَتَتھ یا دُسَتَن فِرقَن منٛز. و تفترقوا امتی, یعنی مُراد چھُ یہوٗد تہِ تہٕ نصارا تہِ, یِتھ کٔنۍ باقین رِوایتَن منٛز چھُ. و تفترقوا امتی علی ثلاث و سبعین فرقہ, تہٕ یُس ہسا یہِ میٲنۍ اُمت چھِ یہِ ہسا اَتھ ہسا گژھن کٔژ فِرقہٕ؟ اَتھ گژھن ترُسَتَتھ فِرقہٕ. تہٕ باقین رِوایتَن منٛز چھُ پوٚتُس کہِ تِم ہسا چھِ سٲری جہنمَس منٛز سِوایے اکھ یُس تَتھ منحجَس پٮ۪ٹھ آسہِ یُس صحابَن ہُنٛد منحج چھُ, یُس صحابَن ہُنٛد طٔریٖقہٕ چھُ. اس لیے چھُ ییٚتٮ۪ن تہِ لیکھِتھ یہوٗدی اِکہتر یا بہتر فِرقو میں تقسیٖم ہوے اور عیٖسایی بھی اِکہتر یا بہتر فِرقو میں بَٹے اور میری اُمت تِہتر فِرقو میں تقسیٖم ہوگی. یُس یہِ حدیٖث چھُ یِتھ کٔنۍ مےٚ ووٚن, یہِ چھُ مُسنَد احمد, ابوٗ داوٗد تہٕ ترمذیَس منٛز, تہِ چھُ صحیح حدیٖث. اِمام ابن الجوزی رحمہ اللہ تِم چھِ پنٛنہِ کِتابہِ تلبیس ابلیس, تَتھ منٛز چھِ تِم یہِ حدیٖث نقل کَران, اَمہِ پَتہٕ چھِ تِم بیان کَران. قال شیخ ابوٗ الفرج رحمہ اللہ, ابوٗ الفرج یہِ چھِ اِمام ابن الجوزی تِہٕنٛز کُنیہ, تِم بیان کَران کِتاب پنٛنہِ کِتاب تلبیس ابلیٖسَس منٛز صفح نمبر کُنوُہَس پٮ۪ٹھ. فاین کیٖر, اگر ہسا وۄنۍ وَننہٕ یی سوال یی کَرنہٕ, یعنی یُتھُے تِم یہِ حدیٖث نقل چھِ کَران اَمہِ پَتہٕ چھِ تِم وَنان, وَ حل هذه الفرق معروفہ, کیٛاہ یِم یِم فِرقہٕ چھِ یِم چھا معروٗف, یِم چھا معلوٗم کہِ یِم کٕم فِرقہٕ چھِ؟ پَل جواب دَپان, أسۍ ہسا وَنو اِنا نعرف الافتراق و اصول الفرق, اسہِ ہسا چھِ پَتہ کہِ تِم کٕم اسباب چھِ ییٚمہِ سۭتۍ سیکٹٕس چھِ ڈیولَپ گژھان, ییٚمہِ سۭتۍ پانہٕ ؤنۍ تنازعہ چھُ گژھان, اِختِلاف چھُ گژھان, بیٚیہِ یِم فِرقہٕ چھِ تَمام یِم یِم فِرقہٕ چھِ تِہنٛدۍ بُنیاد اصوٗل الفرق کٕم چھِ, تِہنٛدۍ اساس کٕم چھِ, بُنیٲدی کٕم فِرقہٕ چھِ تِم یِم پوٚتُس بَٹے پوٚتُس مُختٔلِف فِرقن منٛز, یِم پوٚتُس ٹوٹل چھِ واتان تُرسَتَن فِرقن منٛز. و اِن نقل طایفت من الفرق, بیٚیہِ چھِ اَسہِ یہِ پَتہ کہِ یِم ہسا یِم یِم بُنیٲدی یِم فِرقہٕ چھِ تِمن منٛز چھُ ہر کانٛہہ جماعت, قد اِن قسمت الا فِرقن, تِم چھِ پوٚتُس بیٚیہِ مُختٔلِف گِروہن منٛز تقسیٖم گٔمٕتۍ. و علم نحت بے اسما تلک الفرق, مگر اگرچہِ اَسہِ تِمن سارنٕے فِرقن ہُنٛد جماعتن ہُنٛد ناو چھُ پَتہ کینٛہہ, وَ مذاہِبہ, بیٚیہِ یُس تِہنٛدِ مذہب چھِ یعنی تِہنٛدِ یِم اصوٗل چھِ تِم سٲری چھِنہٕ اَسہِ پَتہ کِہیٖنۍ نہٕ, مگر یِہنٛدۍ یِم بُنیٲدی یِم فِرقہٕ چھِ اصوٗل یِم فِرق چھِ تَمام فِرقن ہِنٛدۍ یِم بُنیاد چھِ سُہ ہسا چھِ اَسہِ پَتہ. وقت ظہر علینا من اصول الفرق, دَپان اَسہِ ہسا گوٚو یہِ واضح, اَسہِ ہسا گوٚو یہِ ظٲہری چیٖز کہِ یِم ہسا فِرقن ہِنٛدۍ یِم بُنیاد چھِ, بُنیٲدی یِم بِدعتی فِرقہٕ چھِ تِم کٕم چھِ؟ الحروٗریہ, تِم ہسا چھِ الحروٗریہ, مُراد چھِ خوارِج, مُراد چھِ خوارِج, یِمو أکی یُسُے تِمو خروٗج کوٚر یِہِنٛدۍ گۄڈنِکۍ فِرقن علی رضی اللہ تعالیٰ عنہ تِمن خِلاف أکِس جایہِ, تَتھ ٲسۍ وَنان حروٗرا حروٗرا تہٕ یا حروٗرا, تہٕ تَتھ کُن آیہِ پوٚتُس یِمن نِسبت کرنہٕ, یِمن آو پوٚتُس وَننہٕ الحروٗریہ یعنی خوارِج. دوٚیِم وَنان القدریہ تہٕ قدرنیہ چھِ دۄنوے مُراد, جبریت تہٕ قدریت تہِ, کیازِ کہِ سلف ٲسۍ وَنان دۄنوٕنی, یِم قدرس اِنکار ٲسۍ کران, تقدیٖرس اِنکار ٲسۍ کران, یا یِم جبرٕکۍ قایل ٲسۍ, یا یِم یعنی یِم وَنان ٲسۍ کہِ انسانس چھُنہٕ نعوذ باللہ اِختیار کِہینۍ نہٕ, انسان چھُ مجبوٗر, تِمن دۄنوٕنی ٲسۍ وَنان سلف قدریہ. یِتھے پٲٹھۍ یِم جہمیہ چھِ, یِم یۄس فِرقہٕ چھُ جہم ابن صفان یُس اوس تٔمِس کُن یِوان نِسبت کرنہٕ, وَل مُرجیہ, بیٚیہِ یِتھے پٲٹھۍ مُرجیہ وَل رافِدہ وَل جبریہ, تہٕ ییٚتٮ۪ن چھُمو الگ کوٚرمُت ذِکِر الجبریہ. تہٕ اگر تُہۍ کُنہِ ساتہٕ کُنہِ کِتابہِ منٛز لٔبِو ژھوٚرُے قدریہن ہُنٛد ذِکِر, تَمیُک چھُ آسان مُراد دۄنوَے قدریہ, یِم قدرُک اِنکار ٲسۍ کَران تہِ بیٚیہِ یِم جبرٕکۍ قایل ٲسۍ, یعنی وَنان چھِ کہِ اِنسان چھُ مجبوٗر. اَمہِ پَتہٕ ٲسۍ تِم مِثال دِوان کہِ اِنسان سٕنٛز مِثال ہَسا چھِ تَمہِ پَنوَتھرٕکۍ پٲٹھۍ یُس ہَوہَس منٛز وُڑان چھُ, أمِس پَنوَتھرَس چھُنہٕ اِختیار کِہیٖنۍ, یَپٲرۍ أمِس ہَوا نِوان چھُ تَپٲری چھُ یہِ پَکان, یعنی یُس جبریہ چھُ یا یُس یہِ قدریہ چھُ یِمن چھُ دۄنوٕنی
وَنُو مقصد چھُ یِمن دۄنوٕنی چھُ أسۍ وَنان بعض صرف قدریہ، تہٕ یِم چھِ اکھ زٕ ترٛےٚ ژور پانٛژھ تہٕ شےٚ، ییٚتٮ۪ن ذِکِر کران اِمام ابن الجوزی رحمہ اللہ. احمد بیان کران وقت قال بعض اہل علم، دَپان بعض اہل علم ہسا ووٚن یہِ کہِ کہِ تمام ہسا یِم گُمراہ فِرقہٕ چھِ، بِدعتی فِرقہٕ چھِ، تِہنٛز یُس بُنیاد چھِ اَصٕل چھُ سُہ کیاہ چھُ؟ ہادِ ہِل فِرق اَسِتَتُ، تِم ہسا چھِ یِمے شےٚ فِرقہٕ، تِم ہسا چھِ یِمے شےٚ فِرقہٕ، یعنی خوارِج، قدریہ، جہمیہ، مُرجیہ تہٕ بیٚیہِ رافِضہ، یعنی شیعہ بیٚیہِ جبریہ. وقت انقسمت کُلُ فِرقتہِ مِنہا، دَپان یِمو فِرقو منٛز ہسا گوٚو ہر کانٛہہ فِرقہٕ، تَتھ گٔے پوٚتُس مٔزیٖد تقسیٖمات کٔژَن فِرقن منٛز؟ علا اِسنتَے اَشرَتَہ فِرقہ، تِمن ہسا گٔے مٔزیٖد پوٚتُس تقسیٖمات بَہن فِرقن منٛز. فسارت، اَمہِ پَتہٕ بَنے تِم ٹوٹل اِسنتَے وَسب عیٖنہٕ فِرقہ، تِم بَنے پوٚتُس ٹوٹل دُسَتَتھ فِرقہٕ، یعنی شےٚ، ہر کانٛہہ فِرقہٕ ہسا گوٚو یِمن منٛز مُنقسِم بَہن بَہن فِرقن منٛز. یُتھُے أسۍ بَہہ دِمو مَلٹِپٕلاے شےٚ، سُہ چھُ بَنان دُسَتَتھ فِرقہٕ. یِم دُسَتَتھ فِرقہٕ چھِ یِم گُمرٲہی پٮ۪ٹھ چھِ، یہِ چھُ اِمام ابن الجوزی رحمہ اللہ بیان کران. ییٚتٮ۪ن چھُ اَسہِ یہِ اکھ مَسلہٕ سَمجھ تَران کہِ یِم بُنیٲدی یِم گُمراہ فِرقہٕ چھِ، اَصلی یِم گُمراہ حقیٖقی یِم بِدعتی چھِ، تِم کٕم چھِ؟ تِم چھِ یِمے الخوارِج، القدریہ، الجہمیہ، المُرجیہ، الرافِضہ، والجبریہ. یہِ چھُنہٕ وۄنۍ ضروٗری کہِ یِہِنٛدیو ناوو سۭتۍ آسہِ، مثلاً رافِضہ چھِ اَسہِ پَتہ یِم چھِ موٗجوٗد. مثلاً تُہۍ ہیٚکِو وۄنۍ یہِ چیٖز ؤنِتھ کہِ آز چھُنہٕ کانٛہہ فِرقہٕ یُس پَنٕنِس پانَس وۄنۍ جبریہ، مگر یُس یِہِنٛدۍ یِم عقایِد چھِ تِم چھِ آز تہِ موٗجوٗد کینٛہہ اشخاصَن منٛز. یِتھے پٲٹھۍ مُرجیہ، تُہۍ لٔبِو نہٕ اَمہِ ناوٕ سۭتۍ کانٛہہ پٔٹِکیوٗلَر فِرقہٕ کینٛہہ، مگر یِہِنٛدۍ یِم عقایِد چھِ تِم چھِ آز تہِ موٗجوٗد. جہمیہ ناوٕ سۭتۍ لٔبِو نہٕ تُہۍ کانٛہہ پٔٹِکیوٗلَر فِرقہٕ کینٛہہ، مگر یِہِنٛدۍ عقایِد چھِ تِم تہِ چھِ مُختٔلِف کینٛہہ بعض فِرقَن منٛز موٗجوٗد. اَمی چھُ اِمام الجوزی وَنان تِہِنٛدۍ ناو اگر نہٕ اَسہِ پَتہ چھِ، مگر تِہِنٛدۍ یِم اصوٗل چھِ تِم چھِ اَسہِ پَتہ. گوٚو گۄڈنیُک یہِ ضابط چھُ سُہ چھُ یُس اَسہِ اِمام ابن الجوزی رحمہ اللہ چھِ تِم بیان کَران کہِ یِم ہَسا یِم اَتھ حدیٖثَس منٛز نبی اکرم صلی اللہ علیہ وسلم بیان کٔر کہِ یَتھ اُمَتَس ہَسا گژھن ترُسَتَتھ فِرقہٕ، تہٕ تِمو منٛز آسَن اَکھ یُس حقیٖقی جنتی فِرقہٕ آسہِ، یُس جنتَس منٛز گژھِ سُہ آسہِ سُہ فِرقہٕ، سُہ آسہِ سُہ مَنہج یَتھ پٮ۪ٹھ صحابہ ٲسۍ. اَمہِ یُتھُے اَسہِ یہِ سَمٕجھ تَرِ، اَمہِ سۭتۍ کیٛاہ چھُ پوٚتُس واضح گژھان؟ اَمہِ سۭتۍ گژھِ اَسہِ پوٚتُس واضح دٔیِم ضابط. سُہ کیٛاہ چھُ؟ حالانٛکہِ یُس یہِ مَسلہٕ چھُ کہِ یِم فِرقہٕ چھِ تِم کٕم چھِ، اَتھ چھِ تفصیٖل، مگر أسۍ ہٮ۪کو نہٕ ییٚتٮ۪ن سُہ تفصیٖل بیان کٔرِتھ کینٛہہ. تَمہِ خٲطرٕ چھِ بیٚیہِ تہِ کینٛہہ کِتاب، مقالات الاسلامیٖن چھُ ابوُ الحسن الاشعری سٕنٛز، الملل والنِہل چھِ شہرستانی سٕنٛز، یِتھَے کٔنۍ الفصل یا الفصل فی الملل والاحوال والنِہل لابن حزم، مطلب یِم فِرقَن پٮ۪ٹھ کِتاب چھِ آمٕژ لیکھنہٕ. یا یِتھَے پٲٹھۍ اگر تُہۍ ویبسایٹہِ پٮ۪ٹھ، اَکھ ویبسایٹ چھُ دُرارُسنیہ، تَتھ پٮ۪ٹھ چھُ اَکھ تِمو اَکھ اٮ۪نسایکلوپیٖڈیا اَکھ تھوٚمُت، تَتھ چھُ ناو موسوعت الفرق. تَتہِ ہیٚکِو تُہۍ اَتھ متعلق مٔزیٖد تفصیٖلات وٕچھِتھ، یِمَن عربِک تَگان آسہِ. موسوعت الفرق چھُ تَتھ پٮ۪ٹھ اَتھ دُرارُسنیہَس پٮ۪ٹھ دُرار ڈاٹ نٮ۪ٹ ویبسایٹ اَکھ، تَتہِ ہیٚکِو تُہۍ اَتھ متعلق مٔزیٖد تفصیٖل بیان کٔرِتھ. مگر اصوٗل چھِ یی، اصوٗل یِم چھِ تِم چھِ یِمَے حروٗریہ، یعنی خوارِج، قدریہ، جہمیہ، مُرجیہ، رافِضہ تہٕ بیٚیہِ جبریہ. اَمہِ سۭتۍ چھُ پوٚتُس اَسہِ دٔیِم ضابط اَکھ فِکرِ تَران، سُہ چھُ یہِ کہِ اہل البِدعہ اور اہل الاوا کے صحیح اطلاع کہِ رعایت کَرُن، کہِ یُس ہَسا أسۍ لفظ چھِ وَنان اہل البِدعہ، کہِ فَلٲنۍ ہَسا چھُ اہل البِدعہ اومٕژ، یا فَلٲنۍ ہَسا چھُ اہل الاحوا اومٕژ. احوا یہِ چھُ عربی لفظ، اَمیُک سِنگوٗلَر چھُ ہوا. ہوا گوٚو اَصلی ڈِزایر، یعنی نفسی خواہِشات. یِم اہل البِدعہ ٲسۍ، اہل البِدعہ بِدعتَن ٲسۍ سٲنۍ سلف وَنان اہل الاوا، کیٛازِ تِم ٲسۍ قرآن تہٕ سُنت ترٲوِتھ پَنٕنٮ۪ن نفسَس منٛز، یُس تِہِنٛدۍ خواہِشات ٲسۍ آسان، یُس تِہُنٛد کانٛہہ شُبہ دِلَس منٛز اوس آسان بیوٗٹھمُت، سُہ ٲسۍ تِم مُقدم تھاوان، اَمہِ پَتہٕ ٲسۍ تِم تَمی حِساب لاگان دٔلیٖلہٕ ژھانٛڈنہِ. اَمی ٲس پوٚتُس تِمَن سَلَف وَنان اہل الاحوا، یعنی یِم پَنٕنٮ۪ن خواہِشاتَن ہِنٛز، پَنٕنٮ۪ن بُرٕ بِدعاتَن ہِنٛز پیروی کَرَن وٲلۍ چھِ. اَتھ منٛز چھُ یہِ ضابط چھُ یہِ اَتھ متعلق کہِ اَمیُک اطلاع کٔمِس پٮ۪ٹھ گژھِ، یُس یعنی یُتھُے أسۍ وَنو کٲنٛسہِ کہِ یہِ ہسا چھُ اہل بِدعتو منٛز، یہِ ہسا چھُ اہل الاحواہَس منٛز، سُہ کٔمِس پٮ۪ٹھ ہٮ۪کو أسۍ اٮ۪پلاے کٔرِتھ، سُہ کٔمِس ہٮ۪کو أسۍ ؤنِتھ اَمہِ لفظُک صحیح اطلاع کٔمِس پٮ۪ٹھ گژھِ، تَمِچ رعایت کَرُن، تَمیُک خیال کَرُن، یہِ چھُ واریاہ اہم. لفظ اہل الاحوا اور اہل البدعہ کا اطلاق حقیقی اور بنیادی طور پر ان پر کیا جاتا ہے جنہوں نے بدعتوں کا احداث کیا ہو اور اپنی خواہشات کو مقدم رکھ کر ان بدعتوں کی صحت کے لیے استنباط و استدلال کیا ہو. بیان کران کہ یِم ہسا اہل الاحوا تہٕ بیٚیہِ اہل البدعہ، یُس یہِ ٹٔرٕم چھِ اہل البدعہ تہٕ بیٚیہِ اہل الاحوا، اَمیُک حقیٖقتَس منٛز تہٕ بُنیٲدی طور پر اَمیُک اطلاق، یعنی یِمن پٮ۪ٹھ یہِ اٮ۪پلاے چھُ یِوان کَرنہٕ، یِمن وَننہٕ چھُ یِوان کہِ یِم ہسا گٔے اہل بِدعتو منٛز اہل آواہَس منٛز، سُہ کٕمَن چھُ حقیٖقتَس پٮ۪ٹھ یِوان اٮ۪پلاے کَرنہٕ؟ سُہ چھِ تِم آسان
یا ییٚمہِ کُنہِ بِدعتُک آسہِ احداث کوٚرمُت، یعنی تٔمۍ آسہِ کانٛہہ بِدعت ایٖجاد کٔرمٕژ، اَمہِ پَتہٕ آسہِ تِم پَنٕنٮ۪ن خواہِشاتَن ہُنٛد آسہِ تِم مُقدم تھٲومٕژ، اَمہِ پَتہٕ آسہِ سُہ یِمَن بِدعتَن ہِنٛدِ صحت خٲطرٕ اِستِمباد تہٕ اِستعلال کَران، یعنی قرآن تہٕ سُنتَس منٛز آسہِ گۄڈٕ، یعنی أمۍ آسہِ آلرٔڈی کانٛہہ بِدعت ایٖجاد کٔرمٕژ، اَمہِ پَتہٕ آسہِ قرآن تہٕ سُنت منٛز بیٚہوان پنٛنہِ عقلہِ سۭتۍ ژھانٛڈنہِ دٔلیٖل اَتھ پٮ۪ٹھ، اَمہِ خٲطرٕ اِستِمباد کَران، اَمہِ خٲطرٕ ڈِڈیوٗس کَران دٔلیٖل کَمہِ منٛز، قرآن تہٕ سُنتَس منٛز، حالانٛکہِ قرآن سُنتَس منٛز نیرِ نہٕ بِدعت خٲطرٕ دٔلیٖل کینٛہہ، مگر یہِ تِمن باسان اوس پوٚتُس سۄ چھِ دٔلیٖل، تَمہِ خٲطرٕ چھِ تِم استدلال کران، یُس یہِ کران چھُ یعنی بِدعتن ہُنٛد یُس احداث کَرِ کانٛہہ بِدعت نٔو کٔر ایٖجاد، اَمہِ پَتہٕ بیٚیہِ تَتھ استدلال کرنہِ اِنکا دِفاع کرتہِ ہو، اَمہِ پَتہٕ آسہِ تَمہِ تَتھ دِفاع تہِ کران، تَتھ آسہِ ڈِفینٛڈ تہِ کران، یہاں تک کہِ اِنکہِ اِختِلاف گوٚو اِختِلاف جانا جایہِ، اَمہِ پَتہٕ یِہُنٛد یُس اِختِلاف چھُ، علما وَنان کہِ یِہُنٛد یُس اِختِلاف ہسا چھُ، یہِ ہسا چھُ حقیٖقتَس منٛز اِختِلاف اکھ، یَتھ جواب چھُ دیُن، یِمو ہسا کوٚر اِختِلاف اکھ پٲدٕ، یَتھ جواب چھُ دیُن اِن کہِ شُبہات پر نظری ثانی کہِ جایہِ، اَمہِ پَتہٕ یِم علما چھِ تِم وَنان کہِ یِہنٛدِ شُبہاتن پٮ۪ٹھ چھِ نظر کَرٕنۍ، تَتھ چھُ جواب دیُن، تَتھ چھُ رد کرُن، اور اِنکا رد کر کے اُن کا جواب دِیا جایہِ، جیسا کہِ مُختلِف فرقو جیسے معتزلہ، قدریہ، مرجیہ، خوارج، باطنیہ کہِ القاب کے مُتعلِق کہا جاتا ہے، یعنی یِتھ کٔنۍ یِم چھِنہ یِم فرقہٕ معتزلہ یِم چھِ حقیٖقتَس منٛز یہِ چھُ مٲنۍتو تُہۍ آف شوٗٹ اکھ جہمیَن ہُنٛد، معتزلہ یہِ چھُ آف شوٗٹ اکھ، یِہٕنٛدۍ عقایِد چھِ رَلان، یِہٕنٛز بُنیاد چھِ اَصلہِ جہمیہ، یِتھَے پٲٹھۍ یِم قدریہ چھِ، مُرجیہ چھِ، خوارج چھِ، یِتھَے پٲٹھۍ باطنیہ یُس فرقہٕ چھُ اکھ، یِمن القابن مُتعلِق یُتھُے أسۍ وَنان چھِ کہِ یِم ہسا گٔے اہل بِدعتو منٛز، اہلِ آواہو منٛز، یہِ چھِ أسۍ اَتھ بُنیادَس پٮ۪ٹھ وَنان کیازِ کہِ یِمو کوٚر یِمن بِدعاتن ہُنٛد اِرجا، خروٗج، یِتھے پٲٹھۍ اعتِزال، قدر، تجہم وغیرہ، یِم یِم بِدعات چھِ ییٚمِچ تفصیٖل عقیٖدچَن کِتابن منٛز تہِ فِرقہٕ یِم فِرقن پٮ۪ٹھ کِتاب چھِ آمٕژ لیکھنہٕ تَتھ پٮ۪ٹھ موٗجوٗد چھِ، یِمو کوٚر یِمن بِدعتن ہُنٛد احداث، اَمہِ پٮ۪ٹھ بیٖٹھ اَتھ اِستِلال کرنہِ، اَمہِ پٮ۪ٹھ بیٖٹھ اَتھ اِستِلال کرنہِ، اَتھ بیٖٹھ دِفاع کرنہِ، یِتھ پٲٹھۍ أسۍ یِمن القابن مُتعلِق وَنان چھِ کہِ یِم ہسا گٔے اہل البِدعت، اہل البِدعتو منٛز تہٕ بیٚیہِ اہل الاہواہس منٛز، کَتھ بُنیادَس پٮ۪ٹھ؟ اَتھ بُنیادَس پٮ۪ٹھ کہِ یِمو چھُ یِمن بِدعتن ہُنٛد احداث کوٚرمُت، یعنی یِمو چھِ یِم پَنٕنہِ خواہِشات مُقدم تھایمَژٕ، اَمہِ پَتہٕ چھِ یِم یِمن بِدعتن خٲطرٕ اِستِلال کران، چِنانچہ یہِ القاب اُن پر مُنتقِب ہوتے ہے، مگر یِم القاب، یہِ لقب کٔمِس پٮ۪ٹھ گژھِ ایٚپلاے؟ یہِ لقب گژھِ ایٚپلاے تٔمِس پٮ۪ٹھ جو اِن فرقو کے اصوٗلو کے لیے اِستِمباد اور اِنکا دِفاع، پَنٕنۍ کیمرا تھاوان سٲری بنٛد، جو اِن فرقو کے اصوٗلو کے لیے اِستِمباد اور اِنکا دِفاع کرتے ہیں، یِم لقب، یہِ لقب کرو أسۍ ایٚپلاے تٔمِس پٮ۪ٹھ یُس یِمن فرقن آسہِ دِفاع کران، اَمہِ کٮ۪ن اصوٗلن خٲطرٕ آسہِ اِستِمباد کران، قرآن تہٕ سُنتَس منٛز آسہِ دٔلیٖل ژھانڈان، بیٚیہِ آسہِ یِہُنٛد دِفاع کران، یِمن وَنو أسۍ کہِ یِم ہسا گٔے اہل البِدعت. اَمِچ کیاہ دٔلیٖل چھِ؟ اَمِچ دٔلیٖل چھِ کہِ اللہ سبحانہ و تعالیٰ چھُ قرآنَس منٛز بیان کران، اِن الذین فرقوا دینہم وکانوا شیعا لست منہم فی شیء، کہِ بے شک جن لوگوں نے اپنے دین کو جدا جدا کر دیا اور گروہ گروہ بن گئے، آپ کا ان کے ساتھ کوئی تعلق نہیں، یعنی یِمو پَنُن دین، تَتھ کٔرۍ ٹُکرٕ ٹُکرٕ، تَتھ بَنٲیِکھ مُختلِف فرقہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُنہٕ یِمن سۭتۍ کانٛہہ تہِ تعلق کِہیٖنۍ، تُہۍ چھُو نہٕ تِمن فرقن سۭتۍ تعلق تھاوان کِہیٖنۍ، اَمہِ سۭتۍ کیاہ استدلال چھُ گژھان؟ علما چھِ بیان کران یِتھ کٔنۍ امام شاطبی رحمہ اللہ، تِم چھِ اعتصام الکتاب، کِتاب الاعتصام یُس تِہنٛز چھِ بِدعتن پٮ۪ٹھ اکھ کِتاب اکھ، الاعتصام للامام الشاطبی، تتھ منٛز چھِ تِم بیان کران کہِ اس آیت کہِ ظاہر سے یہی معلوم ہوتا ہے کہِ دین کو جدا جدا کرنے والے اور گروہ گروہ بنانے والے اصل میں وہ ہیں جو تفرقہ کا فعل انجام دیتے ہیں، وٕچھو اللہ تعالیٰ چھِ تِم وٕچھو یتھ آیتہِ سٔنِو، اللہ تعالیٰ چھِ بیان کران ان الذین فرقوا، یعنی یِمو یہِ فعل کوٚر کہِ تِمو کیاہ کوٚر، تِمو کوٚر دیٖن الگ الگ، تِمو کوٚر یُس یہِ دیٖن چھُ اَتھ بَنٲے تِمو مُختلِف فِرقہٕ، یعنی تِمو یہِ کوٚر یُس یہِ تفرقہ، یُس ایٚکشَن چھِ یعنی دیٖنَس منٛز مُختلِف فِرقہٕ پرٛوڈوٗس کَرٕنۍ، تِمو دیُت اَمہِ فیلُک اَنجام، اور دیٖن مےٚ بِدعتُن کانٛہہ احداث کَرتے، سُہ کَمہِ سۭتۍ گوٚو، فِرقہٕ کَمہِ سۭتۍ بَنان چھِ، ییٚمہِ ساتہٕ تِم نٔو کانٛہہ بِدعت ایٖجاد چھِ کَران، اَمی چھِ اللہ تعالیٰ یہِ تَمبی ییٚتٮ۪ن أسۍ کَران کہِ فرقہٕ، یعنی تِمو کوٚر یہِ ایٚکشَن، تِمو کوٚر دیٖن الگ الگ، سُہ کِتھ پٲٹھۍ گوٚو الگ الگ، یُتھُے تِمو بِدعاتَن ہُنٛد احداث کوٚر، البتہ جو مُجتحد ہے، مگر وۄنۍ چھِ اَتھ منٛز تفصیٖل، یِم وۄنۍ یِمن بِدعتن ہُنٛد دِفاع چھِ کران یا اصوٗل چھِ کران، یِہنٛدٮ۪ن اصوٗلن دِفاع چھِ کران، یِہنٛدِ خٲطرٕ اِستِمباد چھِ کران، تِم چھِ یِمن یِم یِم بِدعتی فِرقہٕ چھِ، تِم چھِ یِمن بِدعتی فِرقن منٛز مُجتحد، مُجتحد مطلب چھِ تِم چھِ اَتھ بِدعتس اِستِلال کران، اَمہِ خٲطرٕ اِستِلال کران، اَتھ دِفاع کران، بیان کران، البتہ جو مُجتحد ہے تو اس سے اگر کوئی بِدعت واقع بھی ہو تو وہ اکھ گوٚو سُہ مُجتحد یُس یِمن بِدعتن ہُنٛد احداث کرِ، اَمہِ پَتہٕ کرِ اِستِلال، بیٛاکھ گوٚو پوٚتُس سُہ مُجتحد، وۄنۍ چھُ اَسہِ ییٚتٮ۪ن تفریٖح کَرُن، یُس وَنان چھِ لفظ مُجتحد، اکھ گوٚو سُہ مُجتحد پازِٹِو
کَنٹیکسٹس منٛز، یُس ییٚمِس صحیح عقیٖدٕ آسہِ مگر سُہ آسہِ مُجتحد، تٔمِس گژھِ کانٛہہ غلطی. بہٕ ہٮ۪کہٕ کَران البتہ جو مُجتحد ہے تو اس سے اگر کوئی بدعت واقع بھی ہو تو وہ غلطی اس کے تو وہ غلطی کے ساتھ اجتہاد کے طور پر واقع ہوتا ہے، یعنی یُتھُے کانٛہہ شخص سُہ آسہِ مُجتحد، یعنی سُہ آسہِ قرآن تہٕ سُنتس منٛز حق طلب کَران، اَمہِ پَتہٕ گٔے تٔمِس نِش کانٛہہ بدعت واقع حق طلب کَرنَس منٛز، تٔمِس گٔے سُہ غلطی واقع اجتہٲدی طور پر، نہ کہِ تعمدن، تٔمِس اوس نہٕ قصد کانٛہہ بدعت کَرُن کینٛہہ، کیونکہ اس کا قصد متشابہات کی اتباع اور فتنہ نہیں ہوتا ہے، یعنی یُس مُجتحد چھُنہ آسان یُس قرآن سُنت اتباع چھُ آسان کَران، اَمہِ پَتہٕ چھُ أمِس نِش کانٛہہ بدعت منٛز گژھان، تَمیُک مقصد چھُ أمِس چھُنہٕ آسان قصد تَمہِ سۭتۍ تِمن آیاتن ہِنٛز اتباع کَرٕنۍ کینٛہہ یِم متشابہاتو منٛز چھِ، یعنی یِمن اَکہِ کھۄتہٕ زیادٕ میٖنِنٛگ چھِ ہٮ۪کان ٲسِتھ، نہ چھُ یِہُنٛد مقصد آسان کہِ فتنہٕ گژھِ واقع گژھُن. وہ کِتاب اللہ کی باطل اور نہ وہ کِتاب اللہ کی باطل باطل تاویل چھِ، اس لیے یِتھے کٔنۍ یُس یہِ مُجتحد آسان چھُ یُس قرآن سُنتُک مُتبع چھُ آسان مگر غلطی چھِ کُنہِ ساتہٕ گژھان، تٔمِس تہِ چھُ کُنہِ ساتہٕ کانٛہہ بدعت واقع گژھان، سُہ چھُنہٕ آسان تَمہِ سۭتۍ قرآن تہٕ سُنتس باطل تاویل باطل تفسیٖر کَرٕنۍ کینٛہہ، یعنی وہ اپنی شہوات و خواہشات کی پیروی نہیں کرتا، یعنی سُہ چھُنہٕ آسان پَنٕنۍ شہواتن تہٕ خواہشاتن ہِنٛز پیروی کران کینٛہہ. اور اس کی علامت یہِ ہے، امِچ علامت کیاہ چھِ آسان کہِ جب اسے حق واضح ہو جاتا ہے تو وہ رجوع کر لیتا ہے، یُس یہِ مُجتحد چھُنہ آسان یُس حق ژھانڈنہٕ خٲطرٕ چھُ آسان درٛامُت، تٔمِس نِش اگر کُنہِ ساتہٕ تہِ غلطی گژھان تہِ چھُ کانٛہہ بدعت گژھان تہِ چھُ، تٔمِس وَنو نہٕ أسۍ بدعتی کینٛہہ، کیازِ تَمیُک اصل چھُ کہِ سُہ چھُنہٕ آسان فِتنہٕ یژھان کِہیٖنۍ، سُہ چھُنہٕ آسان یژھان قرآن چٮ۪ن متشابہ آیتن اتباع پیروی کَرٕنۍ کِہیٖنۍ، سُہ چھُنہٕ آسان قرآنٕچ باطل تعویل یژھان کَرُن کِہیٖنۍ، تٔمۍ سُنٛد مقصد چھُ آسان کہِ حق گژھِ واضح گژھُن، اس لیے أمِس مُجتحد سٕنٛز علامت چھِ آسان کہِ ییٚمہِ ساتہٕ تہِ أمِس حق واضح چھُ گژھان سُہ چھُ رجوع کَران. اس کی ایک مثال اسلاف میں سے یزید ابن صہیب الفقیر رحمہ اللہ کی ہے جو خوارج کی رائے سے متاثر ہوئے تھے. یزید ابن صہیب الفقیر اس تابعی منٛز اکھ تابعی، أمِس ٲس خارجین ہِنٛز اکھ راے، تَمہِ سۭتۍ اوس یہِ مُتٲثر گوٚمُت، سُہ اوس أمِس باسان دُرُست راے، اَمہِ پَتہٕ گوٚو یہِ تَتھ بِدعتَس منٛز واقع، مگر یہِ اوس نہٕ مُبتدے کینٛہہ، یہِ اوس نہٕ مُبتدے کینٛہہ، سُہ کیازِ چھُ وٕچھو. مگر جب انہوں نے جابر ابن عبداللہ رضی اللہ تعالیٰ عنہ سے حدیث سنی اور ان پر حق واضح ہوا تو انہوں نے رجوع کر لیا. یُتھُے تِمو جابر ابن عبداللہ رضی اللہ تعالیٰ عنہ یِم صحابی ٲسۍ، تِم چھِ یِمن نِش یِوان، اَمہِ پَتہٕ چھِ یِم بوزان یِمن نِش اکھ حدیث اکھ، تِم چھِ آسان حدیث پَران، تَمہِ سۭتۍ چھُ یِمن پٮ۪ٹھ حق واضح گژھان، اَمہِ پَتہٕ چھِ یِم رجوع کران. سُہ حدیث کیاہ چھُ؟ سُہ حدیث چھُ صحیح مسلمس منٛز حدیث نمبر 191، محمد ابن ابی ایوب رحمہ اللہ چھُ بیان کران کہِ مےٚ ہسا کوٚر بیان یزید الفقیر، یعنی یُس اسہِ ییٚتٮ۪ن ناو بیان کوٚر یزید ابن صہیب الفقیر، یِہُنٛد ناو اوس پوٚر یزید ابن صہیب الفقیر، تِمو ہسا کوٚر مےٚ بیان کُنتُ کر شگفنی رایو من رای الخوارج، کہِ میٲنِس دِلس منٛز ہسا ٲس خوارجن ہِنٛز راے بیٖٹھمٕژ، خوارجن ہُنٛد یعنی خوارجن ہِنٛد یُس بِدعت چھُ، خارجن ہُنٛد یُس اصوٗل چھُ، خارجن ہِنٛز یُس راے چھِ، تِہنٛدِ رایو منٛز ہسا ٲس اکھ رایا، سُہ ٲس میٲنِس دِلس پٮ۪ٹھ بیٖٹھمٕژ، تٔمۍ ٲس میٲنِس دِلس منٛز جاے کٔرمٕژ. امام نووی رحمہ اللہ بیان کران کہِ امہِ کِس حدیٖث کِس شرحس منٛز تِتیٛاہ سۄ کیاہ راے ٲس ییٚمہِ سۭتۍ سُہ مُتٲثر اوس گوٚمُت، بیان کران وَ اما رایُ الخوارج فہو ما قدمنا هم الرات انهم يرون ان اصحاب القبائر يخلدون في النار ولا يخرج منها من دخلها. سُہ ٲس یہِ کہِ بیان کران امام نووی رحمہ اللہ کہِ خوارجن ہِنٛز راے نِش ہسا چھُ ییٚتٮ۪ن مُراد یُس یزید ابن صہیب الفقیر رحمہ اللہ یُس تابعی اوس، سُہ ہسا چھُ سۄے راے یۄس اسہِ امہِ برونٛٹھ تہِ، یعنی یتھ کِتابہِ منٛز یُس تِہنٛز کِتاب چھِ امام نووی رحمہ اللہ، تِہنٛز شرح صحیح مسلم، یُس ہسا اتھ منٛز اسہِ واریاہ لَٹہِ امہِ برونٛٹھ تہِ بیان کوٚر کہِ تِم ہسا تِہنٛز راے ہسا چھِ کہِ یِم ہسا اصحاب القبائر چھِ، یعنی یِم بَڑٮ۪ن گُنہَن ہِنٛدۍ مُرتقب آسان چھِ، یُس ہسا کانٛہہ میجر سِن کران چھُ، سُہ ہسا روزِ ہمیشہٕ ہمیشہٕ کَتھ منٛز، نارِ جہنمس منٛز، سُہ نیرِ نہٕ تَمہِ منٛز نٮ۪بر کِہیٖنۍ. اَمی ٲسۍ یِمن خوارجن وَنٲنی وعیدیہ، یِمن خوارجن چھِ وَنان وعیدیہ، کیازِ کہِ یِم ٲسۍ صرف تِمن آیتن کُن نظر تراوان یَتھ منٛز اللہ تعالیٰ وعید چھُ بیان کران، یعنی کانٛہہ سزا چھُ بوزناوان، تِمن آیتن کُن ٲسۍ یِم نظر تراوان یَتھ منٛز رجا چھُ، یَتھ منٛز اُمید چھُ، یَتھ منٛز اللہ تعالیٰ جنتٕچ بشارت چھُ دِوان. امی بیان کران یزید ابن صہیب الفقیر رحمہ اللہ کہِ مےٚ ہسا اوس امہِ رایہِ سۭتۍ مُتٲثر گوٚمُت، فخرج نفی اِسابتن گوٚو یہِ عدد نُریٖد نہ اَننہٕ حج، بیان کران کہِ أسۍ ہسا درٛاے أکِس جماعتس منٛز، جماعت درٛاے اسہِ منٛز، سون اِرادٕ اوس حج کرنُک، ہُم نُخرجو الناس، امہِ پتہٕ اوس اسہِ حج کرنہٕ پتہٕ یہِ اِرادٕ کہِ اسہِ چھُ وۄنۍ خروٗج کرُن، أسۍ نیرو کرو لُکن پٮ۪ٹھ خروٗج، حُکمرانن پٮ۪ٹھ چھُ اسہِ خروٗج کرُن. قال فمررنا علی المدینہ، بیان کران أسۍ ہسا گُزرے مدینہ کِنۍ، فاذا جابر بن عبد الله يحدث القوم، اتہِ ہسا وٕچھ اسہِ جابر بن عبد الله، یعنی صحابی رضی اللہ تعالیٰ عنہ، سُہ ہسا اوس أکِس کینٛہہ لُکن حدیث بیان کران، جالسن الی ساری، مسجد منٛز اوس سُہ أکِس پِلرس ڈوکھ دِتھ بِہِتھ، امہِ پتہٕ اوس سُہ حدیث بیان کران، الرسول اللہ صلی اللہ علیہ وسلم قال فإذا هو قد ذكر الجهنميين، بیان کران کہِ أتھۍ حدیثس منٛز کوٚر تِمو ذِکر کُہُنٛد جہنمیٖن ہُنٛد، یعنی یہِ چھُ اصلی فارسی لفظ تہٕ عربِکس منٛز تہِ چھُ استعمال یہِ گژھان، سٲنِس کٲشِر پٲٹھۍ تہِ چھِ وَنان جہنمی، یعنی یِم اہل النار چھِ. قال فقلت له، بیان کران مےٚ ہسا ووٚن تِمن، یا صاحب رسول اللہ، اے رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِ صحابی،
ما هذا الذي تحدثون؟ انت كيف بيان كران؟ يعني انت كيف بتشوف بيان كران؟ يعني جابر رضي الله عنه انت مش حديث بيان كران يا اخي نبي اكرم صلى الله عليه وسلم بيان كران تي يمسكان وانا قوم تي اسي اخر نت اخر وقت واتي كي الله تعالى كاري تمس بوتس اكس نهر اسبت اكس جنات اسنيش اسك نهر اقبهن تام زي تمن تمن يصاف برن ام بات انت جنات اسم داخل برن تي بوزان چم شتا اجو گسان کیاز کیشنا ام ام سند دلس منشنا سس روای بیتمس یوس اسا گون هنیون بڑن گونن مرتکب سب دس نیر جهنم اسمز بیان کران جس کی تو ہسا شو بیان کران کی اس پڑی ماسن یرن جہنم اسم مگر اللہ تعالی ش بیان کران انک من تدخل النار فقد اخزیت او شو یم کو صرف یات ایت یا ایت پڑی یمن ایتن کریم تھا ایت کی شو اللہ تعالی ش بیان کران کی یا اللہ یوس اس جہنم اسم داخل کرن ہسا کورتن چ رسوا یعنی یون مطلب اس کی یوس رسوا گو ایمس رسوا گو یو جنت جہنم اسم داخل گو سنیر تامس پتس نیبر کی یوس مخالف شو سنیس عقیدس یتھے پہ بیان کران کہ بے ہسا چھ اللہ تعالی بیان کران کل ما ارادو ان یخرجو منها اعیدو فیها یتھے ہسا یم سات تیم اراد کرن یم چیزو کی تیم گسن تیم جہنم مز واپس نیرن تیم واپس تہ جہنم مز لوٹاون مگر یہ وشو یہ آیت کمن خطر اس یس کفارن خطر امی چھ خوارج ہنز اخ صفت آسن تیم چھ کفارن آیت فٹ کران کمن پٹھ تیم چھ کفارن آیت فٹ کران مسلمانن پٹھ ادن تہ چھ اسی فکر ترا کہ بیان کران کہ یم سات ہسا تیم اراد کرن تیم مز نیرن تیم واپس تیم جہنم مز تہ جہنم مز لوٹاون امس ون یہ دلیل یہ قرآن بظاہر دلیل کہ اس ہسا جہنمس مز داخل گھس سہ نیے تمہ واپس کہین مگر یہ دلیل کہین کہ قون خطر کفارن خطر بیان کر فما هذا الذي تقولون تھی کیا یہ بیان کران اللہ تعالیٰ واضح بیان کران کہ جہنمس مز داخل گھس نیے کہین قال فقال جابر رضی اللہ تعالیٰ جواب دن اتقرأ القرآن کیا تک قرآن پران قلت نعم یزید ابن صہیب الفقیر رحمہ اللہ بیان کران آ بس قرآن پران بیان کر فہل سمعت بمقام محمد صلی اللہ علیہ وسلم یعنی الذی یبعثہ اللہ بیان کر کہ اس تو مقام محمود اس متعلق بوزمت یا مقام محمود اس پر اللہ تعالی نبی اکرم صلی اللہ علیہ وسلم تمن کھڑا کر بولت نعم بیان کر میں ہس بوز مقام محمود کیا مقام محمود چھ شفاعت انه مقام محمد صلی اللہ علیہ وسلم المحبود الذي يخرج الله به من يخرج بیان جس کرا کہ مقام محمود جس سے نبی اکرم صلی اللہ علیہ وسلم مقام محمود یہ پرتن فیز ان کرنے بیان تو ان شاء اللہ تعالی یہ اس شو مقام یہ مقام کے سبب اللہ تعالی یہ مسی چھ تمن کڑی جہنم از واپس نبر قال ثم نعت وضع الصراط ومر الناس عليه بیان کر ام جابر رضی اللہ عنہ ام سحدیث بیان کر احمد یہ بیان آمد کرنے کہ پولیس رات جہنمس پہ کھڑا کرنے امہ پہ ہسا لوک گزرن لوک پولیس راتس پہ قال واخاف الا اكون احفظ ذلك رائے بیان کر کہ مشن پور پر سرود اس میں یاد کہیں پتہ کیا تم بیان کر قال غیر انه قد زعم بیان کر کہ مگر رائے بیان کر کہ مگر تم ہسا کوئی بیان ان قوم یعنی جابر رضی اللہ عنہ تم ہسا کوئی بیان ان قوم يخرجون من النار کہ لوک ہسا تم ہسا نیرن جہنمس واپس بعد ان يكونوا فيها یعنی پن کہ تم ہسا جہنمس مز داخل قمت قال يعني فيخرجون كأنهم إيدان السماسم السماسم شو أكس مقول أخ تميكي كاش دمانات برانش ساسان شو تماسان تميكي بدي يعني تماسان بالكل كرين قمت فيدخلون نحرا من أرهار الجنة عم بلقى سنتم جنة نحر ومز أكس نحر اسمز يعني أكس طالب اسمز داخل فيقتسلون فيه عم بتكارنتم تحمز غسل فيخرجون كأنهم القراطيس فرجعنا فقلنا ويحكم اترون الشيخ يكذب على رسول الله صلى الله عليه وسلم يعني مقصد شيء كي تيم نيرا بوزان شي حديث كي بعض لو خاصاسن تيم تيم اسن جهنم اسن بالكل سياح غم سياح فام غم تيم پتين تيم جهنم اسن چل تيم كر تام غسل ام پت نيرن تيم تام تيم واپس بالكل فريش ام پت شي بيان كران يزيد ابن صہیب الفقير رحم الله يمن پن ساتين دون خطر حلاقت كه تو شو باسان كي شيخ يعني جابر رضی اللہ تعالیٰ عنہ جو صحابی شو یوانی نبی اکرم صلی اللہ علیہ وسلم پر نعوذ باللہ اپوس یہ شو صحابی رسولی کت پر نبی اکرم صلی اللہ علیہ وسلم پر اپوس بیان کرا فرجانا اس اس واپس لوٹان فلا واللہ ما خرج منا غیر رجل واحد بیان کران یس اس اس جماعت اس اس لوٹی امرائی نش واپس اس مزران قرن پتس اس خروج شوائے ایک شخص اس لوٹی رو واپس کہین او کما قال ابو بیان یعنی یہ حدیث شو امس شو کتی طرح کی یہ انسان اس حق طلب شو آسان یس مجتہد آسان شو یم سات تمس حق واضح چھ گھسان سہ چھ حقس کن واپس لوٹان یعنی سہ چھن آسان اہل الاحواؤ مز گوئی چھ فرق کرن اکھ شخص چھ حقک طالب جو قرآن تو سنتس پہ امس متعلق پتہ اس کہ چھ قرآنس پہ قرآن دلیل فالو کران سنت فالو کران مگر کن سات گو امس نش بدعت کا واقعہ آد بنیادس پہ ای پوتس تھ تمس پہ سہ یہ ون کی کہ یہ اہل البدعت مز کیاز کہ تھی پوتس با کی شروط آسان یت کہ انشاء اللہ برونٹھ کن وچھو امچ بیاکھ اکھ مثال چھ اون ابن عبداللہ رحمہ اللہ تہنز
جن کے بارے میں کہا جاتا ہے کہ وہ مرجئہ کی رائے سے متاثر ہوئے. یہ شخص کتاب یزید ابن صہیب الفقیر یہ کہیں رائے سے متاثر ہوئے خوارج اد برعکس اس عون ابن عبداللہ رحمہ اللہ یہ گمت کہیں رائے سے متاثر مرجئہ کی رائے سے مگر یہ پوتس تم نش رجوع کران اس کے امام شاطبی رحمہ اللہ تم کتاب الاعتصام اس نقل کران عون ابن عبداللہ ابن عتبہ ابن مسعود یہ نش انه كان يقول بالارجاء كي ياسوس ارجاء يعني مرجع يمشي تهز رئيسة متاثر قومت ثم رجع عنه مگر ام بچي ام رجوع كران ام بچي ونان واول ما افارق غير شاك افارق ما يقول المرجعون كي گنت سارق گنت سو چیز يمنج برا چس اختيار كران يا يوز بترك چس كران يمنج جو جدي چس اختيار كران بنا بلا كسي شك ساس چس سراي يوس مرجع ونان چ مرجع نيز چس سراي ش ساس چس بترك كران يمنج ساس چس برا اختيار کران رحمہ اللہ تعالی رحمت واسعہ. یعنی مرجئہ جو کہتے ہیں میں سب سے پہلے اس سے جدائی اختیار کرتا ہوں. یہ سن مجتہد سند یعنی یم سند حق طلب کرن واضح یمس قرآن و سنتس پر نظر چھ مگر کن ساتھ تمس نش کانہ بدعت واقع گسن تمس نش کن ساتھ بدعت واقع گسن ون چھ اتھ برعکس مقلد یعنی تقلیدن چھ کانہ شخص کانہ بدعت فالو کران تہ مز تہ چھ تفصیل سو کیا چھ رہا مقلد کا سوال تو وہ یہ تو وہ یا تو ایسا مقلد ہوگا جو دوسروں کے دوسرے کسی شخص کی تقلید کرتا ہو جس نے کسی بدعت کا احداث کیا ہو. یعنی ایم ایس نے کان پان کو بدعت احداث کرمت کیا ایم ایس نے پان کا بدعت اوریجنیٹ کرمت کیا مگر یہ بے کس تمس شخص سے تقلید کرا یم کن بدعت وجود آس اونمت اور اس کے لیے استعمال کیا ہو ام پتہ آس تمس شخص تم خطر استعمال کرمت ام پتہ اس شخص آس یا ایم سی شخص سے تقلید کران یم ایم بدعت احداث کرمت اس ایم بدعت خطر استعمال چھ کران اور یہ مقلد اس بدعت کا دفاع کرتا ہو مگر یہ ایم قسم مقلد کی یہ بالکل ہڑ درم یہ ات بدعت دفاع کران یہ ات صحیح سمجھان یہ ات کن دعوت دیوان اور تو اس کا حکم اپنے مطبوع جیسا ہے ایم سند حکم چھ تیتھے یت پٹھ سو شخص چھ یم ایم بدعت احداث اور خاص طور پر جب اس کے لیے حق کا حصول آسان ہو یعنی بعض اخراش نہ تیتھ آسان تم نش تم چکن رائے سے متاثر گھان ام بچ تم لاگان تیت دفاع کرن تیت تمچ تقلید کرن تیت تا تم صحیح سمجھان تمہن اگر پس حق واضح گھان تم چن توتہ رجوع کران کہین ام قسم اگر کھانا مقلد تہ تمس تہ ون کہ یہ ہسا حکمو من یہ بدعت یو من خاص طور پر یل تمس خطر حق طلب کرن سہ آسان مگر اپنے باطل مذہب کی محبت اس کے دل میں گر کر گئی اور اسی کو دوستی اور دشمنی کو معیار سمجھے یعنی بغض تو محبت دوستی تو دشمنی الولا اول برا ایمس امک معیار بنومت یہ بدعت یس تقلید آس کران اس ام سند باطل مذہب آس ام ام بدعت محبت تم آس ام سندس دلس من جائر کرمز یا آس نو ام نش رجوع کران کہین ام سند مسل تیتھے یت حکم اس لگاو تمس شخص پہ یم ام بدعت احداث آس کرمت اس تم خطر استمبات آس کران البتہ اس کے نشون مجتہد اس قرآن و سنت آسان طلب کر یم سند مقصد آس فتن کی فتن کی یم سند مقصد بدعت آس نہ کی مگر گو تمس نش کن سات کا غلطی واقع سو وش اس امر اب اگر کسی شخص نے تقلید اور حسن زن کے بنا پر کسی شخص کی تقلید کی ون چھ بیاکھ قسم مقلد سو آسان اس کا شخص سنس کس بدعتس من تقلید چھ کران تم چھ آسان امس متعلق حسن زن یعنی تم چھ آسان باسان چھ عالم سوسائٹی من یہ ہیکہ نہ غلط ونت کہین اتھ کن واریہ اشخاص کن اش گسان چھ ام بہ چھ امس تقلید کران کن بدعتس من اور اس کے دل میں یہ احساس اور مگر ام سند دلس من یہ واریہ اہم نقطہ کہ اس کے دل میں یہ احساس اور فطرت برقرار ہو کہ جب بھی حق واضح ہو جائے تو حق کی طرف قبلہ حق کے قبلے کی طرف اپنا منہ پھیر لوں. یعنی انسانس گھس ہمیشہ دلس من آسن کہ اگر وہ کن سات کا غلطی گئی تھی آس امس گمت ام بل گھس سو غلطی واضح کہ یہ غلط ام سز فطرت گھس امس یہ اجازت دن کہ یہ کر ام غلطی نش رجوع یہ واپس حقس کن اس ام قسم مقلد آسان امس ونو اس بدعتی کہین کیاز کہ یہ آسان بدعت کرن کہین ام سند مقصد چھ حق گھس واضح گھن یم سات حق واضح گھس اس ہسا کرو تمچ اتباع یمس من یہ فطرت تہ یہ احساس موجود چھ آسان برقرار چھ آسان کہ حق گھس واضح اس کرو تمچ اتباع ام قسم کس مقلد چھ تمس یہ عذر امس یہ جہل جہل چھ کن سات عذر آسان اس کس انشاء اللہ بروٹ کن امچ تفصیل وچھو امچ بیان کران کہ یم سات ہسا حق واضح گھس بہ ہسا کر حق کس قبلس کن پن بت اس ام قسم مقلد چھ آسان ام سند معاملہ چھ مختلف ام سند معاملہ چھ مختلف آسان امس لگہ نہ سو حکم کی اس تمس شخصس لگہ اس یم بدعت احداث آس کرمت اس بدعتس استمبات آس کران یا اس تقلید آس کران مگر سہ آس نہ پوتس حقس رجوع کران کہین. شیخ الاسلام ابن تیمیہ رحمہ اللہ تم چھ بیان کران مجموع الفتاوس من کہ سہ کس بدعت چھ یم کس
یُتھُے تَتھ منٛز کانٛہہ شخص واقع چھُ، یعنی تِمن چھُ سوال یِوان کرنہٕ کہِ بِدعت کُس چھُ سُہ، یُتھُے سُہ تَتھ کانٛہہ شخص تَتھ بِدعتس منٛز واقع گژھِ، أسۍ وَنو تٔمِس کہِ سُہ ہسا چھُ کُمو منٛز، اہلُ الاحواؤ منٛز. یِتھ کٔنۍ أسۍ وٕنکیٚس وٕچھان چھُ سون یہِ ضابطہٕ یہِ چھُ یی کہِ اہل البدعت تہٕ اہل الاحوا اَمیُک اطلاق کٔمِس پٮ۪ٹھ چھُ گژھان. تہٕ انشاء اللہ تعالیٰ یہِ پَرو أسۍ تہٕ اَتھ پٮ۪ٹھ کرو أسۍ انشاء اللہ تعالیٰ اختتام. بیان کران شیخ الاسلام ابن تیمیہ رحمہ اللہ، والبدعت التي يعد بها الرجل من اہل الاحوا، کہِ سُہ بِدعت یُتھُے کانٛہہ شخص تَتھ بِدعتَس منٛز واقع گژھِ اَمہِ پَتہٕ یی سُہ شُمار کَرنہٕ اہل احواو منٛز، سُہ کُس بِدعت چھُ؟ سُہ ہسا گوٚو سُہ بِدعت مشتہر عند اہل العلم بالسنتی، سُہ ہسا چھُ سُہ بِدعت یَتھ مُتعلِق اہل علمَن درمیان تِم اہل علم یِم سُنتَس پٮ۪ٹھ عامِل چھِ آسان تِمن درمیان آسہِ اَتھ بِدعتَس مُتعلِق مشہوٗر کہِ مُخالفت اہل الکتاب والسنہ، کہِ یُس ہسا یہِ بِدعت چھُ، یۄس ہسا یہِ راے چھِ، یہِ ہسا چھِ کِتاب تہٕ سُنتَس مُخالِف. سۄ کیٛاہ بِدعت چھِ بیان کران شیخ الاسلام؟ قبیدت الخوارج والروافض والقدریہ والمرجئہ، یِتھ کٔنۍ امام ابن الجوزی رحمہ اللہ بیان کران، یِتھے پٲٹھۍ شیخ الاسلام ابن تیمیہ رحمہ اللہ بیان کران کہِ تِمن بِدعتن ہِنٛز مِثال ہسا چھِ خارجین ہِنٛز بِدعت، رافضین ہِنٛز بِدعت، قدریین ہِنٛز بِدعت تہٕ مرجئین ہِنٛز بِدعت. تُہۍ وٕچھِو علما کٕمن یِم مین بِدعت چھِ، یِمن ٲسۍ یِم حقیٖقتس منٛز بِدعت کنسِڈر کران، نہ کہِ کانٛہہ معموٗلی بِدعت یتھ پٮ۪ٹھ پوٚتُس انسانس تٔمِس پوٚتُس نہٕ اوزبلا تخفیٖری کرنہٕ. بیان کران کیازِ کہِ فعن عبد اللہ ابن المبارک ویوٗسف ابن اسبات وغیرہ ہما قالوٗ، بیان کران یِم ہسا امام عبداللہ ابن المبارک رحمہ اللہ چھِ، یوٗسف ابن اسبات رحمہ اللہ، یِتھے پٲٹھۍ باقٕے یِم اِما چھِ اسلافو منٛز، تِمو ہسا ووٚن اصوٗل اسنتین وسبعین فرقہ یہِ اربع، یہِ اربع کہِ یِم ہسا دُسَتتھ فرقہٕ چھِ، یُس نبی اکرم صلی اللہ علیہ وسلم حدیثُن بیان کوٚر، تِہنٛدۍ یِم اصل چھِ تِم ہسا چھِ ژور. تِم کٕم چھِ؟ الخوارج والروافض والقدریہ والمرجئہ. تہٕ امہِ برونٛٹھ کوٚر مےٚ بیان کہِ یُتھُے سلف ٲسۍ بیان کران القدریہ، یِتھ پٲٹھۍ ییٚتٮ۪ن آو ذِکر، اَتٮ۪ن چھِ دۄنوے مُراد، اکھ قدریہ یِم تقدیٖرُک اِنکار چھِ کران، بیٚیہِ یِم جبریہ چھِ، یِمے ہسا چھِ یِم دُسَتَن فرقن ہِنٛدۍ اصوٗل چھِ، بُنیاد چھِ. قیل علی ابن المبارک، وۄنۍ ؤنِو تُہۍ جہمیا چھِنہ کِہیٖنۍ امی ابن المبارک رحمہ اللہ، تِمن یِوان سوال کیٛاہ جہمیا چھِنہ کِہیٖنۍ؟ بیان کران لیست الجہمیہ من امتی محمد صلی اللہ علیہ وسلم، یِم ہسا یِم جہمیا چھِ یِم ہسا چھِ نہٕ محمد صلی اللہ علیہ وسلم تِہنٛدِس اُمتس منٛز کِہیٖنۍ، یعنی یِم جہمیا چھِ تِم چھِ کُفار. سلف یِم ٲسۍ تِم ٲسۍ جہمیَن ہِنٛز تخفیٖر کران، کیازِکہِ یُس تِہنٛز بِدعت ٲس، سۄ ٲس البِدعتی مُکفرہ، اس لیے تِم ٲسۍ تِمن نبی اکرم صلی اللہ علیہ وسلم تِہنٛدِس اُمتس منٛز واریاہ سلف تِمن شُمار کران کِہیٖنۍ. اَمہِ مطلب گوٚو نہٕ کہِ وۄنۍ ہر کانٛہہ یُس جامعہ آسہِ تٔمِس گژھِ تخفیٖر، سُہ چھُ الگ چیٖز، سُہ چھُ الگ مسلہٕ، تخفیٖری معین چھُ الگ مسلہٕ، عموٗمی تخفیٖر چھُ الگ مسلہٕ. یُتھُے سلف چھِنہ وَنان کُنہِ پٔٹِکیوٗلر فِرقس مُتعلِق مثلاً کہِ یہِ ہسا چھُ بِدعتی فِرقہٕ، یا یہِ ہسا چھُ سُہ فِرقہٕ یُس کُفار چھُ، سُہ چھُ آسان عموٗمی اکھ حُکُم، مگر پوٚتُس پٔٹِکیوٗلر شخصس مُتعلِق سُہ حُکُم لگاوُن، تَمہِ خٲطرٕ چھُ پوٚتُس الگ تفصیٖل آسان. أمِس چھُ مجموٗل فتح اوسمُت جلد نمبر 35 منٛز شیخ الاسلام تیم رحمہ اللہ بیان کران کہِ سُہ بِدعت یُتھُے تَتھ بِدعتس منٛز کانٛہہ شخص واقع گژھِ، تَمہِ پَتہٕ یی تٔمِس وَننہٕ کہِ یہِ ہسا چھُ کُمو منٛز، یہِ ہسا چھُ اہلُل احواو منٛز، یعنی یِم پَنٕنٮ۪ن خواہِشاتَن ہِنٛز پیروی کران چھِ، یِم پَنٕنٮ۪ن بِدعاتَن ہِنٛز پیروی کران چھِ، یُس تِہنٛز اَسہِ حقیٖقتَس منٛز تِہنٛز خواہِشات چھِ آسان. سُہ بِدعت یُتھُے تَتھ منٛز تِم واقع چھِ گژھان، تِم ہسا گٔے تِم بِدعتہٕ، مثلاً یِم بِدعت چھِ آسان، مثلاً خارجین ہِنٛز بِدعت، رافِضین ہِنٛز بِدعت، قدریَن ہِنٛز بِدعت، یعنی مثلاً مُراد چھُ جبریہ تہٕ قدریہ، یِتھے پٲٹھۍ مُرجئن ہِنٛز بِدعت. گوٚو یِم زٕ ضوابط آز وٕچھ اَسہِ. نمبر اکھ وٕچھ اَسہِ اکھ ضابطہٕ، گۄڈنیُک اکھ ضابط، اکھ قٲیدٕ اکھ، سُہ چھُ یہِ کہِ بُنیٲدی بِدعتی فِرقہٕ کٕم چھِ، سلف کٕم ٲسۍ کٕمن ٲسۍ بِدعتی وَنان. دٔیِم چیٖز وٕچھ اَسہِ کہِ اہل الاحوا تہٕ اہل البدعت تَمیُک اطلاق کٕمن پٮ۪ٹھ چھُ حقیٖقتس منٛز گژھان. اِنشاء اللہ تعالیٰ نیکٕسٹ ویٖک وٕچھو أسۍ اَتھ مُتعلِق مزیٖد تفصیٖل، ییٚتٮ۪ن کَرو أسۍ آز یَتھ مجلِسہِ ہُنٛد اختتام. وصلی اللہ تعالیٰ علی خیر خلقی محمد وعلی آلہ وصحبہ وسلم، السلام علیکم ورحمۃ اللہ وبرکاتہ.